اسہ آیہِ نِکہٕچ ترغیٖب دِنہٕ، اسہِ پَزِ نِکاح، اسہِ پَزِ نِکاح کَرُن. اَتھ نِکاحَس کیٛاہ فٲیدٕ؟ کٲشرٮ۪ن اگر پِرٛژھِو نِکاح دَپی ہے ژالَنہِ نِش، ہے نِکاح نہٕ، اَنہُر پان چھُ شہزاد پان، نِکاح نا کٔرۍزِ. یہِ چھُ کٲشِر لاجِک، یہِ چھُ کٲشِر منطق، ہے نِکاح نا کٔرۍزِ کیٚنٛہہ. دَپہِ کیٛاہ آسہِ دَپہِ ہا نِکاح کیٛاہ چھُ؟ یہِ چھُ ترٛٮ۪ن چیٖزَن ہُنٛد ناو، سروٗر و شہرِن، یہِ چھُ رٮ۪تُک مَزٕ، لُزوٗم و مہرِن، پانَس پٮ۪ٹھ کَر تہٕ مہر لٲزِم، گُموٗم و دہرِن، پَتہٕ چھے پوٗرٕ زِندگی پریشٲنی. لِہٰذا کٔرِتھ روٗزِ اَنہُر، نِکاح کٔرۍزِ نہٕ. مگر شریعتَن دِژ ترغیٖب نِکہٕچ، اور نِکہٕے کٔرِن فوٲیدٕ بیان. نِکاح کیٛازِ کَرٮ۪کھ؟ فَإِنَّهُ أَغَضُّ لِلْبَصَرِ، نِکاح سۭتۍ دِی رۄب چشمَن جُکاو، چشمَن کَری رۄب حِفاظت، نظرَن کَری رۄب. ییٚلہِ شیطانَس آسَن کانٛہہ ہلاک کَرُن، سُہ کُس تیٖر چلاوَن تٔمِس پٮ۪ٹھ؟ دۄن قٕسمَن ہٕنٛدۍ تیٖر چھُ شیطان چلاوان، کٔژَن قٕسمَن ہٕنٛدۍ؟ گۄڈٕ چھُ شیطان نظرِ ہُنٛد تیٖر چلاوان، یہِ چھُ یَژھان أمِس اِنسانَس اَمے تیٖرٕ ذٔریعہٕ ہلاک. اَکثر چھِ اَمے تیٖرٕ سۭتۍ گژھان ہلاک. اَوَے آو اَسہِ حُکُم، تُہۍ ٲسۍزیو پَنٕنہِ نظرٕ تھاوان جُکٲوِتھ. کُنہِ ساتہٕ ہیٚکہِ اَلگۄپھَس منٛز نظر پٮ۪تھ، مگر یُتھُے نظر پیٚیہِ اَمہِ پَتہٕ گژھِ فوٗری طور پَنٕنۍ نظر یی جُکاوُن. اَتھ چھُ ڈاکٹر ذاکِر نایک وَنان، دَپان مےٚ وَنیو أکِس اَکھ نظر چھِ کٲفی، دوٚپُن سُہ روٗد مُدٲے گٔنڈِتھ، دوٚپُن مےٚ دوٚپ ہے اَکھ نظر، دوٚپُن مےٚ مۄکلے نہٕ وٕنۍ گۄڈنِچی نظر، تہِ چھُنہٕ کَرُن. آ اَکھ نظر ییٚلہِ پیٚیہِ کٲنٛسہِ پٮ۪ٹھ اَچانک، اَمہِ پَتہٕ چھِ فِلفور پَنٕنہِ چشمہٕ جُکاوٕنۍ. یہِ چھُ نظرَن کَران حِفاظت. ییٚلہِ شیطانَس کانٛہہ ہلاک آسان کَرُن، یہِ چھُ أمِس پٮ۪ٹھ گۄڈٕ نظرِ ہُنٛد تیٖر. اَکثر لوٗکَن چھُ یہِ، اَکثر جوانَن چھُ یہِ اَمے تیٖرِ سۭتۍ کَران ہلاک. مگر یُس اَتہِ بَچہِ، أمِس پٮ۪ٹھ چھُ یہِ خطرناک تیٖر چلاوان. شیطان چھُ وَنان پانَے، اِبلیٖس چھُ وَنان پانَے، دَپان یہِ چھُ میون نٮ۪صف ہتھیار یُس بہٕ تیٖر وَنہٕ، سُہ گوٚو زَنہِ ہُنٛد تیٖر. شیطان چھُ دَپان یہِ چھُ میون نٮ۪صف ہتھیار، یُس نظرِ ہِنٛدِ تیٖرِ تَلہٕ بَچہِ، تٔمِس پٮ۪ٹھ چھُس بہٕ زَنہِ ہُنٛد تیٖر چلاوان. اَمہِ فِتنہٕ تَلہٕ چھُنہٕ بَچَن، اَمہِ فِتنہٕ تَلہٕ چھُنہٕ بَچَن کیٚنٛہہ. اللہ ییٚمِس بَچاوِ کُس؟ رۄب العالمیٖن، أمِس بَچایہِ رۄب. اَوَے گژھِ زَنیو نِش دوٗر روزُن. یِہنٛدیو فِتنو تہٕ شروٗرو نِش گژھِ اِنسان، یہِ چھُ خطرناک فِتنہٕ. یُس اَتھ فِتنَس منٛز پھَسیو، سُہ چھُنہٕ یَلہٕ گژھان. بیٚیہِ گژھِ یاد تھاوُن، یہِ چھُ زَنٮ۪ن ہُنٛد یہِ کیوٚم چھُنہ سوار گوٚمُت، یہِ چھُ خطرناک کیوٚم اَکھ، یہِ چھُ بیکٹیٖریا اَکھ. ییٚمِس یہِ ذہنَس منٛز دٲخل گوٚو، یہِ چھُنہٕ سَہل بَہل مَران، یہِ چھُنہٕ سَہل سَہل مَران، یہِ چھُنہٕ مَران یہِ بیکٹیٖریا سَہل سَہل کیٚنٛہہ. اَوَے گژھِ اِنسان یِمو چیٖزو نِش دوٗر روزُن. نِکاح کوٚر، نِکاح چھُ تحفظ أمِس چشمَن دِوان، بیٚیہِ چھُس تحفظ دِوان شرم گاہَس. اَکھ کَرٮ۪س رۄب چشمَن حِفاظت، بیٚیہِ کَرٮ۪س رۄب کَتھ حِفاظت؟ شرم گاہَس حِفاظت. اللہ تعالیٰ کٔرِن میٛٲنِس بٲیِس تہِ حِفاظت، رۄب کٔرِن أمِس میٛانہِ ہمشیرَس تہِ حِفاظت.